تمام پبلِکس چھِ أسۍ کران، خاص کر یِم گامکٮ۪ن تہِ گُزٲرِش۔ بِلکُل حظ۔ تِم تھاوَن بڑٕ ادب و احترام سان یِن یور۔ بِلکُل۔ اور ییٚتہِ کرن یتھ منٛز شموٗلیت، فیض برکتس گژھن۔ 20 شوال مکرم چھُ یِوان ییٚتہِ عُرسہِ مُبارک مناونہٕ، یعنی کہِ 29 اپریل 2024۔ یارن دوستن دعوت یِوان کرنہٕ کہِ اتھ عُرسہِ مُبارکس منٛز کرن شرکت تہٕ سپدن فیض یاب۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ مےٚ چھِ اُمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ پننٮ۪ن گرن منٛز صحت و سلامت، بخیر و عافیت۔ تہٕ ناظرین محترم، وٕنکیٚس چھِ أسۍ بالکل موجوٗد ضلع کُلگام، اکھ سُہ خوٗبصوٗرت علاقہٕ یتھ زن تُری گام دیوبُک چھِ ونان۔ تہٕ ناظرین، یتھ تُری گام دیوبُکس منٛز چھِ اکھ خوٗبصوٗرت زیارت، یۄس زن جناب حضرت سید شمس الدین بغدادی صٲب رحمت اللہ علیہ، یِم زن از برونٛٹھ تقریباً 600 ؤری برونٛٹھ بغداد پٮ۪ٹھ یور تشریف چھِ فرمٲومٕتۍ تہٕ رٕژرُک تہٕ اصلُک سبق ہٮ۪تھ۔ تہٕ ناظرین محترم، تۄہہِ پاوو ژٮ۪تس زِ عُرسہِ مُبارک، یُس زن ییٚتہِ سالانہ عُرسہِ مُبارک چھُ مناونہٕ یِوان، بالکل 29 اپریل 2024۔ تہٕ أتھۍ سلسلس منٛز چھِ أسۍ وٕنکیٚن یتھ زیارت شریفس اندر موجوٗد۔ تہٕ تۄہہِ سارنٕے دوستن دعوت دِوان، ییٚتِچ کمیٹی تۄہہِ سارنٕے دوستن دعوت دِوان کہِ تِم واتن یتھ عُرسہِ مُبارکس اندر تہٕ تِم کرن شرکت۔ تہٕ أتھۍ سلسلس منٛز ییٚتٮ۪ن کمیٹی ہُنٛد ممبر، یِمن نِش زانو مزید۔ السلام علیکم۔ وعلیکم السلام۔ مسعود احمد شاہ چھُ مےٚ ناو۔ بِلکُل حظ۔ تۄہہِ چھو پتہ، حسبِ روایت چھِ أسۍ مناوان پرٛٮ۪تھ وہر ییٚتہِ یہِ، ییٚمہِ سُنٛد یہِ دۄہ، عُرسہِ مُبارک، حضرت سید شاہ شمس الدین بغدادی رحمۃ اللہ علیہ۔ بِلکُل حظ۔ تہٕ یِہُس چھُ اَسہِ انشاءاللہ 29 اپریل، 20 شوال مکرم، 1445 ہجری منٛز۔ بِلکُل۔ بروزِ سوموار، یعنی ژٔنٛدٕروار چھُ اَسہِ یہِ دۄہ۔ اور اَمہِ دۄہ چھِ أسۍ ییٚتہِ درود اذکار ختم تہٕ معظمات پران۔ بِلکُل حظ۔ وعظ تبلیغ چھِ آسان جامعس اندر۔ اور أسۍ چھِ سارنٕے کران اپیل کہِ تِم أنِن یور تشریف اور یتھ منٛز کرن شمولیت۔ بِلکُل۔ تہٕ تمام پبلِکس چھِ أسۍ کران، خاص کر یِم گامکٮ۪ن تہِ گُزٲرِش۔ بِلکُل حظ۔ تِم تھاوَن بڑٕ ادب و احترام سان یِن یور۔ بِلکُل۔ اور ییٚتہِ کرن یتھ منٛز شمولیت، فیض برکتس گژھن شٲمِل۔ یِم زن دوٗرِ علاقو پٮ۪ٹھ تہِ کینٛہہ لُکھ آسن، تِہنٛدِ خٲطرٕ انتظامات؟ انشاءاللہ چھُ ییٚتہِ انتظام آسان، أسۍ چھِ ییٚتہِ سُہ تٔہر ؤہر بٲگراوان حظ۔ بِلکُل حظ۔ جمع کران سورُے یہِ تُری گام کُنِس پوٗرٕ۔ أسۍ چھِ یِکوَٹَے کران یہِ جمع پتہٕ، اور پتہٕ چھِ یِوان یہِ بٲگراونہٕ تمامن یِم ییٚتہِ چھِ آسان حٲضریٖن۔ بِلکُل۔ تِمن چھِ یِوان یہِ بٲگراونہٕ حظ۔ بِلکُل حظ۔ تہٕ ییٚتٮ۪ن چھِ اَسہِ سۭتۍ یِم زَن وسیٖم صٲب چھِ، یِمن نِش تہِ زانو کینٛہہ۔ السلام علیکم۔ وعلیکم السلام۔ وسیٖم صٲب، تُہۍ ؤنِو حظ۔ بس أسۍ چھِ یِہوٚے وَنان لُکَن کہِ یہِ چھِ سۄ زِیارت، تۄہہِ چھو پَتہ آسان کہِ یِم ؤلی، یِم چھِ اللہ تعالیٰ سٕنٛدۍ قریٖب آسان، بِلکُل۔ دوست آسان۔ بِلکُل۔ تہٕ لُکَن تہِ پَزِ اَمیُک خاص خیال تھاوُن، ادبُک خیال تھاوُن۔ یُس تہِ یوٚتَن زٲیِر حضرات یِن، بڑٕ ادبن احترامن یِن، اللہ تعالیٰ سُنٛد قُرب حٲصِل کرنہٕ خٲطرٕ۔ بِلکُل۔ کہِ یِمن جاین چھِ یِہوٚے قُرب آسان حٲصِل، نتہٕ چھُ یِمن منٛز کانٛہہ دُنیٲوی کانٛہہ غرض و غایت آسان، بِلکُل۔ کینٛہہ۔ تہٕ أسۍ چھِ ییٚتہِ ییٚتٮ۪ن رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ وقتاً فوقتاً انتظامات کران، تہٕ أسۍ چھِ یِہوٚے کوٗشِش تھاوان کہِ، بِلکُل۔ أسۍ تھاوو یِم انتظامات جٲری، لُکھ یِن، تِم کرن، تِم گژھن یتھ عُرسہِ پاکس فیض یاب، تہٕ بیٚیہِ تھاون خاص کر بڑٕ اہتمام سان، یعنی کہِ ادبُک تھاون خاص خیال، کیٛازِ تہٕ پانے تھاون سٲری خیال کہِ مطلب کیٛاہ گژھِ جان، کِتھ پٲٹھۍ گژھِ جان، تِتھَے پٲٹھۍ۔ تہٕ یُس بیٚیہِ گژھِ خاص کر گژھِ آسُن مقصد کہِ اَسہِ چھُ رۄبہٕ سُنٛد قُرب حٲصِل کرُن، بِلکُل۔ نہ کہِ کانٛہہ دُنیٲیی غرضہٕ خٲطرٕ، نہ، بِلکُل۔ شو باو خٲطرٕ، نہ کیٛاہ، یعنی کہِ لوہ لنگر خٲطرٕ۔ باقٕے والسلام، یی چھِ أسۍ یژھان، انشاءاللہ۔ بِلکُل۔ سٲری تھاون اَمیُک خاص وسیٖم صٲب، تُہُنٛد سٮ۪ٹھاہ شُکریہ اَسہِ ٹایم دِنہٕ خٲطرٕ۔ ناظریٖن محترم، یِتھ پٲٹھۍ زَن وسیٖم صٲبو کینٛہہ نصیحت تہِ فرمو تۄہہِ سارنٕے وٕچھن والٮ۪ن خٲطرٕ۔ تہٕ ناظریٖن محترم، بِلکُل بوٗزِو تۄہہِ صحیح، یُس زَن 20 شوال مکرم چھُ یِوان ییٚتہِ عُرسہِ مُبارک مناونہٕ، یعنی کہِ 29 اپریل 2024۔ تۄہہِ سارنٕے دوستن، یارن دوستن دعوت یِوان کرنہٕ کہِ اتھ عُرسہِ مُبارکس منٛز کرن شرکت تہٕ سپدن فیض یاب۔ تہٕ اتھ عُرسہِ مُبارکس منٛز آسن طرفاتو پٮ۪ٹھ لُکھ تہِ، چوٗنٛکہِ خاص طور پر ادبُک یی خاص خیال تھاونہٕ۔ کٕم حظ چھِ؟ امہِ دۄہ چھِ اَسہِ مہمانِ خصوٗصی جناب حضرت مولانا حاجی سہیل رضا قادری صٲب، تحصیل نگران چھِ یاری پورہ چھِ۔ بِلکُل حظ۔ اور یِم آسن نمازِ مغرب پٮ۪ٹھ جامعس اندر کرن وعظ تبلیغ۔ بِلکُل۔ اور نمازِ عشاء تام آسہِ پروگرام چلان۔ بِلکُل۔ اور نمازِ عشاء یی امہِ دۄہ تاخیر سانٕے پرنہٕ تہٕ بِلکُل حظ۔ بِلکُل حظ۔ تہٕ ناظریٖن محترم، أتھۍ سلسلس منٛز ییٚتہِ زن مُختٔلِف درود و اذکار، امہِ علاوٕ ختم المعظمات تہِ آسن، تہٕ أتھۍ سلسلس منٛز روٗزِو وٕچھان وائس آف صوفیزم، تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ روٗزِو وٕچھان، دِیِو اجازت۔ السلام علیکم۔